ییٚلہِ مرنٕچ گٔڑی واتہِ، ییٚلہِ ملک الموت زُو کڑنہِ یِم عرشہِ والیا، ییٚلہِ میانہِ جسمہٕ منٛز میون روح یی الگ، یہِ چھَنہٕ لۄکٕٹ گٔڑیا۔ امہِ خٲطرٕ چھُ دعا موٚنگمُت محمد رسول اللہ۔ یِہوٚے عائشہ ونان رضی اللہ تعالیٰ۔ دپان، میونُے چھُ سیٖنہٕ مبارک، یتھ کُن ٲخری وقتن ڈوٚکھ ترٲیِتھ ٲسۍ محمد رسول اللہ۔ یتھ میٲنِس سیٖنہٕ مبارکس کُن سرِ مبارک ترٲیِتھ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وارٕ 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 ہیٚژٕن آوازِ مبارک تہِ گژھٕنۍ کمزور۔ ییٖژ گٔے کمزور، تُہنٛزِ ماجہِ اوس پٮ۪وان پنُن گوشہٕ نیُن نزدیٖک دہانِ مقدسس محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ادٕ اوسُم فکرِ تران، کیٛاہ چھِ بیان کران محمد رسول اللہ۔ سرِ مبارک چھُ میٲنِس سیٖنَے مبارکس کُن، آواز مبارک گٔے کمزور۔ میون بوے ژاو خبرِ، تٔمِس اوس ناو عبدالرحمان۔ کیٛاہ اوسُس ناو؟ عبدالرحمان بن ابی بکر رضی اللہ عنہما۔ یِم چھِ حُجرس منٛز اژان، مسواک کران کران، مسواکس لٲگۍ چشمانِ مبارک مُدے گنڈٕنۍ محمد رسول اللہ۔ مےٚ کوٚر اشارٕ، مسواک کرنُک گوٚو از شوق یا رسول اللہ صلی اللہ علیہ وسلم۔ دپان سرِ مبارک سۭتۍ کوٚرُکھ اشارٕ، آ عائشہ، مسواک کرِ ہے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نیوٗ پننِس بٲیِس مسواک، أتھۍ کٔرِم زٕ حصہٕ، ہیٚرِم حصہٕ دیُتُم بٲیِس واپس، بٔنِم حصہٕ کوٚرُم صاف، پِلنووُم پننِس دِل کِس قرار چشمن ہٕنٛدِس شہجار محمد رسول اللہ۔ یُتھُے تِمو دہانِ مقدسس کُن لوگ پنُن مسواک، ییٖتۍ ٲسۍ دندانہِ مبارک گٔمٕتۍ کمزور، ژاپھ لوگُکھ دیُن، مگر مسواکٕے چھِنہٕ ہٮ۪کان ژٲپِتھ محمد رسول اللہ۔ مےٚ ییٚلہِ باسیو مسواکہِ مبارکس چھِنہٕ ہٮ۪کان ژاپھ دِتھ، مےٚ نیوٗ مسواکہِ مبارک، مےٚ کوٚر نرم پننیو دندانہِ مبارکو، اللہ اکبر۔ مےٚ کوٚر نرم پننیو دندو سۭتۍ، امہِ پتہٕ پِلنووُم یِہوٚے مسواک محمد رسول اللہ صلی اللہ علیہ۔ امہِ پتہٕ پِلنووُم یِہوٚے مسواک کٔمِس؟ محمد رسول۔ اوے ٲس عائشہ ونان، دپان ٲس، بہٕ چھسو تِمن خۄش قسمت ماجن منٛز، تِمن خۄش قسمت ماجن منٛز اکھ موج، ییٚمۍ سُنٛد لاب رلیو ٲخری وقتن لابِ مبارکس سۭتۍ محمد رسول اللہ، ییٚمۍ سُنٛد لال رلیو ٲخری وقتن لالہِ مبارکس سۭتۍ، لابِ مبارکس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اللہ اکبر، اللہ اکبر۔ فرماوان، آواز مبارک گٔے کمزور۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ پیغمبر صلی اللہ علیہ وسلم چھُ یِتھ پٲٹھۍ رٔٹِتھ پنٕنۍ انگُشت مبارک، شہادت انگُشت مبارک۔ اللهم أعني على غمرات الموت وسكرات الموت۔ عرش والہِ دعا چھِ منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرش والہِ دعا چھِ منگان نبی رحمت صلی اللہ علیہ۔ موت کہِ غم تہٕ موت کہِ سختی منٛز کرُم پنُن مدد عطا۔ موت کہِ غم تہٕ موت کہِ سختی وِزِ کرُم پنُن مدد عطا۔ یہِ کُس چھُ دعا منگان؟ نبی رحمت صلی اللہ علیہ۔ چٲنۍ تہٕ میٲنۍ چھَنہ؟ ژٕ تہٕ بہٕ چھِنہٕ کُنہِ منٛز مُجرٲے۔ ییٚلہِ بہٕ پننہِ زندگی کُن چھُس نظر ترٛاوان، دَپان چھُس، خبر کیٛاہ حال آسہِ۔ اللہ تعالیٰ چھُ بہتر۔ خراباتن اندر راوی جوانی۔ خرافاتن اندر روٕے جوانی، وۄنۍ بُجرن یِکوَٹہٕ یلگار کوٚرنَے۔ پیوٚمُت چھُے مال ہیوٗ یادِ خۄدایُک، پیوٚمُت چھُے مال ہیوٗ یادِ خۄدایُک، خبر ما چھے قبر تیار کٔرنَے۔ خبر ما چھے قبر تیار کٔرنَے۔ زبر یِم شعر چھُکھ لیکھان خالد، زبر یِم شعر چھُکھ لیکھان خالد، فِکر قلمس تٔمۍ سٕنٛزٕے بیدار کٔرنَے۔ اللہ بزرگ برتر سٕنٛدِس ذاتِ اقدسس کُن ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی برتری۔ درود و رحمت، درود و عظمت ٲسِن تمام پیغمبران عظام علیہم الصلوۃ والسلام بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہن مسلمانن ہٕنٛدٮ۪ن ذہنن منٛز آسہِ اکھ سوال، راتھ اوس جمعہ، از چھِ بٹوار، بلکہِ آتھوارِ ہُنٛد شب گوٚو شروع۔ یہِ کیٛاہ ضروٗرت چھِ جمعہ پتہٕ بٹوارِ دۄہ اجتماع کرنُک؟ سانہِ خٲطرٕ چھےٚ یہِ لازمی، کمپلسری۔ دراصل چھِ اَسہِ یِمن لحظات و لمحاتن ہٕنٛدۍ ذٔریعہٕ من جملہ، کلیکٹیولی، اکھ کوٗشش اکھ۔ سۄ کوٗشش چھِ توشے آخرت، ذخیرے آخرت۔ کیازِ جمعہ دۄہ یُس سوٗرٕ چھُ پرنہٕ یِوان گۄڈٕنِچ رکٲژ منٛز، تتھ چھِ ونان سورۃ الاعلیٰ۔ یُس دوٚیمہِ رکٲژ منٛز چھُ پرنہٕ یِوان، تتھ چھِ ونان سورۃ الغاشیہ۔ دۄشوٕنی سورہ مبارکن منٛز چھِ اکھ فکر یِوان أمِس نمٲزِس بخشن۔ گۄڈٕنِکِس سوٗرس منٛز چھُس وننہٕ یِوان، "والآخرة خیر و ابقی۔" گۄڈٕنیتھ کیٛاہ چھُس وننہٕ یِوان؟ تُہۍ بوٗزِو غورٕ سان۔ ییٚتھس تُہۍ اشکال پیٚیہِ، دورانِ خطبہٕ وۄتھن نہٕ تھوٚد کینٛہہ، خطبہٕ پتہٕ کرو ییٚتھس تُہۍ اشکال پیٚیہِ۔ اگر پتہ ٲس تہٕ ونو، اگر نہٕ پتہ ٲس، علماہن کُن کرو رجوع۔ یی چھُ منہج۔ مگر بوٗزِو بڑٕ تدبر سان۔ رۄب دپان، آخرتٕچ زندگی چھے بہتر تہٕ باقی روزن واجِنۍ۔ دُنیا چھُ ٹیمپرری، فار the time, یہِ چھُ عارضی تہٕ وقتی۔ اگر کمپیرزن کرو دُنیاہس تہٕ ٲخرتس، تیٚلہِ چھِ پرٕنۍ امام مسلم سٕنٛز کتاب الزہد۔ مسجد خدیجہ چھِ امے خٲطرٕ تاکہ أسۍ پرو۔ ییٚتہِ نہ چھُ کٲنٛسہِ کرٹسزم، نہ چھُ یہِ کٲنٛسہِ ہٕنٛدِس حسدس منٛز، نہ چھُ یہِ کٲنٛسہِ ہٕنٛدِس مقابلس منٛز۔ یہِ چھُ اوے خٲطرٕ تاکہ أسۍ گژھو پننِس وراثتس سۭتۍ مضبوٗط تہٕ مستحکم۔ فرمووُکھ، اگر تُہۍ اتھ ٲخرتس تہٕ دُنیاہس کٔرِو پانہٕ ؤنۍ مقابلہٕ، ؤلِو بہٕ ونہو تۄہہِ مثالہِ ہٕنٛدِ ذٔریعہٕ۔ ونن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ کھۄتہٕ چھا بیٚیہِ کٲنٛسہِ ہٕنٛز مثال کٲمل تہٕ مستحکم تہٕ مضبوٗط؟ چھا؟ ساروی کھۄتہٕ چھُ رۄبس پتہٕ اگر کانٛہہ فصیح چھُ، بلیغ چھُ، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو پانے، "أوتيت جوامع الكلم۔" أسۍ چھِ کران مختصر کتھ، مگر تتھ منٛز چھِ آسان ڈیپتھ۔ أسۍ چھِ کران مختصر کتھ، مگر تتھ منٛز چھِ آسان واریاہ معنی۔ یِمے چھِ دِوان مثال، دپان یہِ چھُ اکھ سمندر اکھ۔ سمندرس منٛز چھُ اکھ انسان پننہِ شہادتٕچ أنٛگٕج ڈُبووان، بٔڈراوان۔ یتھ أنٛگجہِ ییٚلہِ یہِ سمندر کِس آبس منٛز بٔڈرایہِ، یتھ أنٛگجہِ کوٗتاہ آب لارِ؟ اگر تۄہہِ تہِ یی پرٛژھنہٕ، مےٚ تہِ یی پرٛژھنہٕ، دۄشوے دِمو أسۍ جواب۔ سمندر کِس آبس ہیٚکہِ نہٕ کٕہٕنۍ کمی گٔژھِتھ، بلکہِ ونو أسۍ نا کے برابر یتھ أنٛگجہِ آب لارن۔ سمندرُک آب گژھِ نہٕ أنٛگٕج بٔڈراونہٕ سۭتۍ کم۔ پتہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، یوٗتاہ یہِ أنٛگجہِ آب لاریو، یِہوٚے گوٚو دُنیا۔ یُس یہِ باقٕے آب روٗد، یہِ گوٚو آخرت۔ یُس یہِ باقٕے آب روٗد، یہِ کیٛاہ گوٚو؟ آخرت۔ توے چھُ جمعہ دۄہ پرنہٕ یِوان گۄڈٕنِچ رکٲژ منٛز، "والآخرة خير وأبقى۔" واز بوٗزُتھ أکِس گنٹس، مگر گرٕ نیرنہٕ برونٛٹھ نمازِ منٛز تہِ ہیٚزِ یہِ چیٖز۔ رۄب دپان، "بل تؤثرون الحياة الدنيا۔" اگرچہ حٲدر پوریُک مسلمان، اگرچہ پِرٕ باغُک مسلمان، اگرچہ شہرِ سرینگرُک مسلمان، اسلام آبادُک، بارہمولہُک، گامن تہٕ قصبن ہُنٛد مسلمان، "بل تؤثرون الحياة الدنيا۔" یہِ وُچھنہٕ یِوان أسۍ سٲری چھِ دُنیہٕچ زندگی ترجیح دِوان۔ میٲنۍ دولت دُنیا کماونس اندر آوُر، میٲنۍ روتل تہِ کماونس اندر آوُر۔ مےٚ ظہر تہِ گژھن قضا، عصر تہِ گژھن قضا، مغرب تہِ گژھن قضا۔ واے دُکانس پٮ۪ٹھ کُس بیٚہم، بہٕ دِما بانگہِ ہٕنٛدِس آلوس پریکٹیکلی جواب۔ مگر نہ، بہٕ چھُس دُنیاہس اندر تیوٗت آوُر، مےٚ چھُ راوان تکبیرِ تحریمہ ظہرس تہِ، عصرس تہِ، مغربس تہِ، عشاءس تہِ۔ مےٚ چھِ تلاوت تہِ مشرف گژھان، مےٚ چھِ ذِکر تہِ مشرف گژھان۔ سلام پھِرنٕچ چھِ تٲڑ، مےٚ چھَنہٕ آیت الکرسی روزان پرنہِ یاد، مےٚ چھُنہٕ سبحان اللہ پرُن روزان 10 لٹہِ یاد، مےٚ چھُنہٕ الحمدللہ پرُن روزان 10 لٹہِ یاد، اللہ اکبر پرُن روزان 10 لٹہِ یاد۔ بل تؤثرون الحياة الدنيا۔ ہتا میانہِ بندہ، اگر ژٕ دُنیٲوی زندگی چھُکھ ترجیح دِوان، اگر ژےٚ باسان چھے یہِ زندگی چھِ میٖٹھ، یہِ زندگی چھِ پُرکشش، یتھ زندگی اندر چھُکھ ژٕ پنٕنۍ دۄہل تہِ صرف کران، روتل تہِ صرف کران، مگر دُنیا پوشی نہٕ کٲنٛسہِ ہٕنٛدۍ، نا پوشی ژےٚ تہِ میانہِ بندہ۔ کٲشِر پٲٹھۍ کتھ چھُکھ دپان، یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ کتھ چھُکھ دپان، یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان انسانو۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان انسانو۔ لۄکچار جوٲنی تہٕ بٕجر، یِم چھِ ترٛےٚ لمحات۔ لۄکچار جوٲنی تہٕ بٕجر، یِم چھِ ترٛےٚ لمحات۔ مگر یِم گُزرنس ما چھِ لگان تٲر انسانو، یِم گُزرنس ما چھِ لگان تٲر انسانو۔ والآخرة خير وأبقى۔ آخرت چھی بہتر تہٕ آخرت چھی پوشوٕنہِ زندگی۔ آخرتس اندر چھے پرماننسی، کنٹینیوٹی، ہمیشگی۔ یہِ دُنیا چھُ عارضی تہٕ وقتی۔ وۄنۍ اگر دُنیا ترٛاونہٕ پتہٕ حساب کتاب آسہِ ہے نہٕ سہل اوس، مگر دوٚیمِس سوٗرس منٛز چھُ رۄب دپان، إن إلينا إيابهم ثم إن علينا حسابهم۔ جمعہ دۄہ یُس دوٚیِم سوٗرٕ پران امام صٲب، کُس پران؟ سورۃ الغاشیہ۔ سورۃ، کیٛاہ ونان رۄب؟ فرمان، إن إلينا إيابهم ثم إن علينا حسابهم۔ لایو کٔرۍزیو نہٕ کٕہٕنۍ، تُہۍ ما چھِو لایو کران گوٚبٕرۍ؟ ریکارڈ کٔرِو، مےٚ چھُنہٕ حرجہِ کانٛہہ، مگر لایو کٔرۍزیو نہٕ کٕہٕنۍ۔ تۄہہِ چھو حالات پتہ، تُہۍ چھِو دانا۔ اگر امہِ پتہٕ تہِ تُہۍ کٔرِو، تیٚلہِ کیٛاہ ثواب زیٖنِو تُہۍ میانہِ وننہٕ پتہٕ تہِ؟ لہذا ریکارڈ کٔرِو، مگر لایو کٔرۍزیو نہٕ۔ کیٛاہ ونان دوٚیمِس سوٗرس منٛز جمعہ دۄہ؟ إن إلينا إيابهم۔ 60 وُہُر وٲتِتھ، 70 وُہُر وٲتِتھ، 50 وُہُر وٲتِتھ، 30 وُہُر وٲتِتھ۔ تہٕ ژےٚ چھُے ٹٮ۪نٛگہٕ پوریُک پٔتمہِ ہفتُک یادٕے، تِم ٲسۍ وٕنہِ ٹیٖن ایجرٕے، چھِ نا؟ إن إلينا إيابهم۔ تۄہہِ سارنٕے چھُو مے کُن واپس۔ ییٚلہِ أسۍ میت چھِ نِوان دفن کرنہِ، میت کیٛاہ چھِ نِوان؟ دفن کرنہِ۔ أسۍ چھِ تتہِ عموٗمی طور دۄیو اتھو تُلان ترٛےٚ دۄس میٚژ، پتہٕ چھِ ترٛاوان أمِس میتس۔ چھِس نا ترٛاوان؟ یِم چھِ ثٲبت۔ البتہ وُنیُک تام ٲسۍ أسۍ اتہِ پران اکھ دُعا اکھ۔ یہِ چھُنہٕ ضروٗری کینٛہہ تہٕ مگر پران ٲسۍ۔ یہِ چھُ تحقیٖق۔ ریسرچ گژھِ قبوٗل کرُن، تحقیٖق گژھِ قبوٗل کرُن۔ گۄڈٕنِچ دۄس ییٚلہِ ترٛاوان ٲسِس، دَپان ٲسِس، منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى۔ أسۍ ٲسۍ أمِس میتَس کُن مُخٲطِب گٔژھِتھ پننِس پانَس دِوان ہٮ۪س۔ دَپان ٲسِس، منها خلقناكم۔ اَمے میٚژِ نِش چھُکھ ژٕ پٲدٕ کرنہٕ، اَمہِ میٚژِ نِش چھُکھ ژٕ تہٕ بہٕ آمٕتۍ پٲدٕ۔ أتھۍ میٚژِ کُن دِتُکھ اَسہِ بیٚیہِ دٲرِتھ، مگر دۄہ چھُ یِنہٕ وول۔ ومنها نخرجكم تارة أخرى۔ دن آنے والا ہے، آپ کو اس پہ ایمان ہو یا نہ ہو، لیکن دن آنے والا ہے، ایک وقت آنے والا ہے۔ ومنها نخرجكم تارة أخرى۔ دۄہ چھُ یِنہٕ وول، اَمہِ میٚژِ منٛز کَری بیٚیہِ کھڑا ذاتِ پاکہِ حضرتِ اللہ۔ پتہٕ دورن سٲری میدانِ محشرس کُن۔ وۄنۍ ییٚلہِ محشرس کُن دورن، رۄب فرماوان، مے کُن یِن سٲری واپس، مول تہِ، نیٚچو تہِ، موج تہِ، کوٗر تہِ، امام تہِ تہٕ مقتدی تہِ۔ إن إلينا إيابهم ثم إن علينا حسابهم۔ رۄب دپان، امہِ پتہٕ چھِ میانہِ دربارٕ یتھ 60 ؤری تہٕ 50 ؤری زندگی حساب دیُن۔ بہٕ کرے سوال، جواب چھُے ژےٚ دیُن۔ اگر ژٕ کرکھ مےٚ سوال، یہِ چھُ سہل۔ ییٚلہِ سوال کرن وول آسہِ رۄب، تھر کٔمِس آسہِ؟ اولین و آخرین۔ لڑاے تہٕ جھگڑٕ بغٲر، میٲنۍ گوٚبرۍ تہٕ میٲنۍ عزیز۔ یورٕ گٔژھِتھ چھُ پرُن سورہ مومن۔ کیٛاہ چھُ پرُن؟ سورہ مومن۔ سوال کرن وول آسہِ رۄب۔ اولین و آخرینن یی سوال کرنہٕ۔ سٲرٕے پاپولیشن آسہِ رۄبس نِش جمع۔ اولین و آخرین۔ اتے کرِ سوال پروردگار۔ سوال بوزن وول آسہِ آدم علیہ السلام تہِ۔ سوال بوزن وول آسہِ ادریس علیہ السلام تہِ۔ سوال بوزن وول آسہِ شیش علیہ السلام تہِ۔ سوال بوزن وول آسہِ ابراہیم علیہ السلام تہِ۔ سوال بوزن وول آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم یہاں سے جا کے خود پڑھنا، سوال کرن، لمن الملک اليوم؟ ؤنِو آز کٔمۍ سٕنٛز بادشاہیت؟ وٕنیُک تام اوسوٕ تۄہہِ ہُمِس پٮ۪ٹھ یقیٖن، ییٚمِس پٮ۪ٹھ یقیٖن، ییٚمِس پٮ۪ٹھ یقیٖن۔ وہ کام آئے گا، یہ کام آئے گا۔ ہُہ مۄکلایم، یہِ مۄکلایم۔ أمِس پٮ۪ٹھ چھم پژھ، ییٚمِس پٮ۪ٹھ چھم پژھ۔ مگر رۄبن ونیٛا برونٛٹھٕے۔ گوٚبرو، اگر تُہۍ سورہ بقرہ پٔرمٕتۍ ٲسِو، واتقوا يوما لا تجزي نفس عن نفس شيئا۔ یِمو تھوڑا عربی پوٚرمُت آسہِ، بیسِک، تِمن تہِ تری فکرِ۔ اتہِ چھِ تنوین ہٲیِتھ۔ واتقوا يوما لا تجزي نفس عن نفس شيئا۔ یہِ گوٚو نکرہ۔ ذرہ برابر کوئی کام آنے والا نہیں ہوگا، ایک دوسرے کو کوئی ممد و مددگار نہیں ہوگا، کوئی ایک دوسرے کے کام نہیں آئے گا۔ واتقوا يوما لا تجزي نفس عن نفس شيئا ولا يقبل منها شفاعة ولا يؤخذ منها عدل ولا هم ينصرون۔ أسۍ چھِنہٕ قرآن پران غورٕ سان۔ اَسہِ اگر پوٚر تہِ زانٛہہ قرآن، أسۍ چھِ بڑٕ بامبرۍ بامبرۍ قرآن پران۔ کم از کم گوٚژھ اکھ اکھ پیجا پرُن، اکھ اکھ رکوع ہا دۄہے پرُن، مگر گوٚژھ پرُن ترجم سان۔ کیٛاہ گوٚژھ پرُن؟ ترجم سان۔ آز ما ٲس کُنہِ قٕسمٕچ کانٛہہ پرابلم؟ ییٚمِس نہٕ اردو وۄتھان، تٔمِس اوس انگلش ٹرانسلیشن برونٛہہ کنہِ۔ ییٚمِس نہٕ انگلش وۄتھان، تٔمِس اوس کٲشُر ٹرانسلیشن برونٛہہ کنہِ۔ یۄس زبان ژےٚ پرٕنۍ تگان چھے، تمہِ زبٲنۍ منٛز چھُے ژےٚ قرآنِ مجیدُک ٹرانسلیشن اویلیبل۔ یِم تہِ دُنیہٕچ زبٲنۍ چھِ، آلموسٹ چھُ پرٛٮ۪تھ کُنہِ زبٲنۍ منٛز علماہو کٔرمٕژ محنت، تِمو چھُ امیُک ترجم برونٛہہ کُن واتنومُت۔ وۄنۍ چھِ چٲنۍ تہٕ میٲنۍ کٲم، ژٕ تہٕ بہٕ کیٛاہ کرو؟ قرآنِ مجید لاگوا أسۍ؟ مےٚ کٔرۍزیو معاف۔ أسۍ لاگوا یہِ مردن پرنہٕ خٲطرٕ کِنہٕ زِندن ہیٚچھناونہٕ خٲطرٕ؟ یہِ چھِ چٲنۍ تہٕ میٲنۍ کٲم۔ تہٕ علامہ اقبالن چھُ گِلہٕ کوٚرمُت أکِس جایہِ یتھ قومس۔ تیٚلہِ اوس ہندو پاک یکجاہ علامہ اقبال سٕنٛدِ وقتہٕ۔ تٔمۍ ووٚن، ببند صوفی و ملا سیری کہ از حیات حکمت قرآن نگیری، بہ آیاں طشت را کار جزی نیست کہ از یاسین او آسان بمیری۔ فارسی چھُوا پوٚرمُت؟ مےٚ چھُ پوٚرمُت فارسی۔ تۄہہِ تہِ ما آسہِ پوٚرمُت؟ یِمو پوٚرمُت تِمن توٚر فِکرِ۔ دوٚپُن، ببند صوفی و ملا اسیری۔ ہتا برِ صغیٖرِ ہند پاک کہِ مسلمان، ژٕ کتہِ وۄتھکھ تھوٚد؟ ژٕ چھُکھ مولوی سٕنٛدِس تہٕ صوٗفۍ سٕنٛدِس قٲدس منٛز گرفتار۔ ژٕ چھُکھ مولوی سٕنٛدِس تہٕ صوٗفۍ سٕنٛدِس قٲدس منٛز گرفتار۔ کہ از حیات حکمت قرآن نگیری۔ ژےٚ توٚگُے نہٕ پانس 40 وُہُر، 30 وُہُر ووتُتھ قرآنِ مجیدٕچ زندگی حٲصِل کرٕنۍ۔ ژٕ چھُکھ 30 وُہُر، بہٕ چھُس بُجرس منٛز وۄنۍ۔ ژٕ تہِ چھُکھ بُجرس منٛز، بہٕ تہِ چھُس بُجرس کُن پکان۔ بہٕ زن ونہٕ ہا مسجدِ خدیجہس منٛز اکہِ لٹہِ تُلُن اتھٕ تھوٚد سُہ مسلمان یُتھ 40 وُہُر، 50 وُہُر وٲتِتھ اکہِ لٹہِ چھُ گوٚمُت سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام قرآنِ مجیدس تفسیر پران۔ ہیٚکیا کانٛہہ تُلِتھ؟ اکہِ لٹہِ 50 ؤرین منٛز۔ الحمدللہ رب العالمین۔ اکھ مسلمان، زٕ مسلمان، ترٛےٚ مسلمان۔ بہٕ چھُس ہٮ۪س دِوان۔ علامہ اقبال چھُ دپان، ژٕ کِتھ پٲٹھۍ وۄتھکھ تھوٚد؟ جذبات گٔے پوٚز، مگر تھوٚد وۄتھنہٕ خٲطرٕ ٲسٕے ژےٚ تہٕ مےٚ دِنہٕ آمٕژ کِتاب، سۄ گٔے قرآنِ۔ إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين۔ ییٚمہِ کِتابہِ سۭتۍ چھُ أکِس قومس تھوٚد تُلان ذاتِ پاکہِ حضرتِ اللہ۔ یِہے کِتاب بنہِ ذٔریعہٕ أکِس قومس ذلیل تہٕ برباد گژھنٕچ۔ تِمو آسہِ تاخچس پٮ۪ٹھ تھوٚومُت قرآنِ مجید، تِمو آسہِ مُشکہٕ تُج لاجمٕژ، تِمو آسہِ مردن پوٚرمُت قرآن، تِمو آسہِ ژوٗرمِس پٮ۪ٹھ، 40مِس پٮ۪ٹھ پوٚرمُت قرآن، مگر پانہٕ آسٮ۪کھ نہٕ قرآنِ مجیدٕچ تعلیٖم حٲصِل کٔرمٕژ۔ أمۍ کیٛاہ آسہِ قرآنِ مجیدس کٲم ہیٚژمٕژ؟ یہِ چھُ علامہ اقبال ونان۔ دپان، بہ آیاتش ترا کاری جز این نیست که از یاسین او آسان بمیری۔ أمِس آسہِ نہٕ مٲلِس زُوٕے درٛومُت، أمۍ آسہِ شاندس پٮ۪ٹھ پوٚرمُت سورہ یاسین مٲلِس زُو کڑنہٕ خٲطرٕ۔ ماجہِ چھُنہٕ زُوٕے نیران، أمِس پٔرِو شاندس پٮ۪ٹھ سورہ۔ یہِ چھا زُو کڑن واجِنۍ کِتاب کِنہٕ زُو دِوان واجِنۍ کِتاب؟ زُو اَسہِ کتھ لٔج؟ زُو کڑنہٕ خٲطرٕ۔ رب فرمان، واتقوا یوما لا تجزی نفس عن نفس شیئا۔ تتھ دۄہس کھوژ ییٚمہِ دۄہ نہٕ کانٛہہ نفس کٲنٛسہِ نفسس بکار۔ ییٚلہِ نہٕ وۄنۍ قرآن تہِ توٚرُے فِکرِ، شیخ نور الدین تری فِکرِ، سٲری پٔرِو رحمت اللہ۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ مول پلزِ نہٕ گوٚبرن تتھ گرس، مول پلزِ نہٕ گوٚبرن تتھ گرس، صبر روزِ نہٕ صابرن، تِم تہِ کھٮ۪ن تراس۔ مونا شیخ نور الدین، مونا کتہِ مون؟ مون نہٕ۔ صبر روزِ نہٕ صابرن، تِم تہِ کھٮ۪ن تراس۔ واتقوا یوما لا تجزی نفس عن نفس شیئا ولا یقبل منها شفاعة۔ یِمن پٮ۪ٹھ ژےٚ یقین چھُن تھوٚومُت، یِم کرنم سفٲرِش۔ ہاں، ہمارا منہج ہے، ایمان ہے۔ سفٲرِش کرن وٲلۍ کرن سفٲرِش، مگر الا لمن ارتضیٰ لہم، یِہنٛز سفٲرِش قبول کرِ پروردگار، ییٚمِس اجازت دی سفٲرِش کرنُک ذاتِ پاکِ حضرت اللہ۔ پرٛٮ۪تھ نمازِ پتہٕ چھُکھ حیدر پورکہِ مسلمانہ آیت الکرسی پران، من ذا الذی یشفع عندہ الا باذنہ۔ کون ہے جو اللہ کے حضور سفارش کرے گا؟ کوئی نہیں ہے الا باذنہ، ییٚمِس اجازت دی ذاتِ پاکِ حضرت اللہ۔ ہتا یِمن پٮ۪ٹھ ژےٚ تکیہِ تہٕ بھروسہٕ چھُ تھوٚومُت، ہُہ مۄکلٲیِم، یہِ مۄکلٲیِم، ولا یقبل منها شفاعة ولا یؤخذ منها عدل۔ کوئی چیز بدلے میں نہیں لیا جائے گا۔ سٲرٕے زٔمیٖن دِتھ بدلس اندر، سورُے سۄن دِ بدلس اندر، سٲرٕے چٲنۍ دِ بدلس اندر۔ رب فرماوان، کِہیٖنۍ کرے نہٕ فدیہِ قبول، ولا هم ینصرون، کوئی آپ کے لیے مددگار وہاں ثابت نہیں ہوگا۔ سوال کرن وول آسہِ ذاتِ پاکِ حضرت اللہ، لمن الملک الیوم؟ کُس چھُ از حقیقی بادشاہ؟ سوال بوزن وٲلۍ آسن سٲری، مےٚ ہی گۄناہگار تہِ تہٕ معصوم یِم زن چھِ انبیاء کرام صلوات اللہ تعالیٰ علیہم۔ گٔژھِو پٔرِو تفسیٖر پانے یُس تۄہہِ اویلیبل چھُ۔ تمام جُکاین پنٕنۍ کلہٕ بۄن کُن۔ مے گوٚژھ نہٕ رۄب ونُن، ارفع رأسک، پنُن کلہٕ تُل تھوٚد، میٲنِس سوالس دِ جواب۔ سٲری جُکاین پنٕنۍ کلہٕ، کوئی جواب دینے کی طاقت نہیں رکھے گا۔ کٲنٛسہِ آسہِ نہٕ جواب دِنُک طاقت، پانے دی رۄب جواب۔ للہ الواحد القہار۔ از ییٚمۍ سٕنٛز بادشاہیت چھُ، أمِس متعلق چھُ تۄہہِ بوٗزمُت غفور الرحیم، الرحمن، مگر أمۍ سُنٛد بیٛاکھ صفت چھُ الواحد القہار۔ از چھُ ساروی کھۄتہٕ زیادٕ قہار، سُہ گوٚو ذاتِ پاکِ حضرت اللہ۔ ان الینا ایابہم ثم ان علینا، واپس چھُ مےٚ کُن یُن، بہٕ کرے حساب خٲطرٕ پننہِ دربارٕ سیشن چالو۔ اتھ سیشنس منٛز چھُے ژےٚ تہِ یُن تہٕ باقین تہِ یُن۔ ییٚلہِ سوال کرن وول آسہِ ذاتِ پاکِ حضرت اللہ، امہِ خٲطرٕ اوس زارٕ پارٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالانکہ سون چھُ منہج تہٕ ایمان، جنت کِس دروازس یوٚتام نہٕ دستک دی محمد رسول اللہ صلی اللہ علیہ وسلم، توٚتام یی نہٕ جنتُک دروازٕ کھولنہٕ۔ ییٚلہِ جنت کِس دروازس دستک دِن، أنٛدرٕ گژھِ آواز، کم سا چھِو دکہٕ دِنہٕ وٲلۍ جنت کِس دروازس؟ کم سا چھِو جنتُک دروازٕ کھٹکھٹاون وٲلۍ؟ یورٕ گژھِ آواز، انا محمد صلی اللہ علیہ۔ دروازس چھُ دستک دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ ژٕ بہٕ ونان، ییٚلہِ پوٚژھ یِوان، اہلا و سہلا، مرحبا، موسٹ welcome, خوش آمدید۔ مےٚ اوس یی وننہٕ آمُت، توٚتام کھوٗلزیو نہٕ جنتُک دروازٕ، یوٚتام نہٕ گۄڈٕنیتھ جنتس اندر قدمِ مبارک ٹھہراین محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو أژِو، تُہنٛدِ خٲطرٕ چھُ یہِ استقبال۔ مگر امہِ باوجوٗد ییٚلہِ یہِ سوٗرٕ أسۍ پران، انفرٲدی طور، اجتمٲعی طور نہٕ، انفرٲدی طور، إن إلينا إيابهم ثم إن علينا حسابهم۔ دعا ٲسۍ منگان، اللهم حاسبني حسابا يسيرا۔ پروردگارا، مےٚ پیوٚو حسابُک دۄہ یاد۔ پروردگارا، دعا چھُے منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگارا، سہل تہٕ آسان حساب ہیٚزِ جناب محمد رسول اللہ صلی اللہ علیہ۔ بس یہِ سوٗرٕ پرنہٕ وِزِ یوت۔ عائشہ فرماوان، ییٚلہِ میٲنِس حجرے مبارکس منٛز ٲسۍ تہجد ادا کران نبی رحمت صلی اللہ علیہ وسلم۔ کٔمۍ سٕنٛدِس حجرے مبارکس منٛز؟ عائشہ رضی اللہ تعالیٰ۔ تۄہہِ چھو پتہ حجرٕ کوٗتاہ بوٚڑ اوس؟ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، قیام تہِ ٲسۍ طویل کران، رکوع تہِ ٲسۍ طویل کران۔ ییٚلہِ سجدے مبارکس منٛز ٲسۍ وسان، پننہِ دستہِ مبارکہٕ سۭتۍ ٲسۍ مےٚ دِوان زنگہِ زیٖر، کھۄرس زیٖر۔ اے عائشہ، پنٕنۍ کھۄر what, سجدے مبارک دی محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، تیوٗت زیوٗٹھ اوس سجدے مبارک آسان۔ منٛزٕ اوس تُہنٛزِ ماجہِ خیال گُزران، شاید ما گٔے مۄنٛڈ عائشہ رضی اللہ تعالیٰ عنہا۔ بہٕ ٲسٕس بامبران، بستر پٮ۪ٹھ ٲسٕس کھڑا گژھان۔ بہٕ ٲسٕس پنٕنۍ انگٕج لاگان پایہِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ییٚلہِ سلام ٲسۍ پھِران تہٕ مےٚ کُن ٲسۍ مُخاطب گژھان، عائشہ، کیٛاہ دٔلیٖل؟ پایہِ مبارکس کیٛازِ کوٚروٕ اِشارٕ؟ نہ حض، تیوٗت دیُتوٕ زیوٗٹھ سجدے مبارک۔ اُمت چہِ ماجہِ گُزریو خیال، شاید کوٚر روحِ مبارکن پرواز، شاید ما گٔے مۄنٛڈ عائشہ رضی اللہ تعالیٰ عنہا۔ فرماوان، بہٕ ٲسٕس سیٖنے مبارکٕچ آواز تہِ پرٛزناوان، تِتھے پٲٹھۍ اوس سیٖنے مبارک دھڑکان، یِتھ پٲٹھۍ گرٛٮ۪کوٕنۍ لیٚجہِ چھُ ٹھانٛڈ تھوٚد وۄتھان۔ یِہوٚے آواز مبارک ٲس سیٖنے مبارکس نِش نظرِ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنِس حجرے مبارکس منٛز ٲسۍ تہجدٕچ نماز کران ادا۔ سجدے مبارکس منٛز وٕچھ مےٚ اکثر منگان، اللهم حاسبني حسابا يسيرا۔ اکہِ دۄہ گوٚو مےٚ صبرُک پیمانہٕ لبریز، مےٚ کوٚر عرض، مےٚ تہِ چھُ پوٚرمُت قرآنِ مجیٖد، فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَسَوْفَ يُحَاسَبُ حِسَابًا يَسِيرًا۔ تتہِ چھُ ہٲیِتھ یِمن خۄش قسمتن دٔچھنِس اتھس کٮ۪تھ یی نامۂ اعمال دِنہٕ۔ عرش والہِ، یتھ جماعتس کٔرزِ یِہوٚے اعزاز عطا، یِہوٚے انعام عطا۔ سانٮ۪ن والدینن کٔرزِ دٔچھنہِ والٮ۪ن اندر شُمار، سانٮ۪ن اولادن، سانٮ۪ن احباب و اقاربن، سانٮ۪ن ہمساین، سانٮ۪ن یارن دوستن کٔرزِ دٔچھنِس اتھس کٮ۪تھ نامۂ اعمال عطا۔ یِمن دٔچھنِس اتھس کٮ۪تھ نامۂ اعمال دِنہٕ آو، تِمن ہے سہل تہٕ آسان حساب پروردگار۔ مےٚ ؤنۍتو، تُہۍ چھِو بار بار سجدے مبارکس اندر منگان، اللہم حاسبنی حسابا یسیرا، ما الحساب الیسیر؟ مےٚ ؤنۍتو، یہِ کیٛاہ گوٚو سہل تہٕ آسان حساب؟ پرٛژھن واجِنۍ کس چھِ؟ عائشہ۔ میانہِ ماجہِ پرٛژھا زانٛہہ؟ چانہِ ماجہِ پرٛژھا زانٛہہ؟ میانہِ کورِ پرٛژھا زانٛہہ؟ چانہِ کورِ پرٛژھا زانٛہہ؟ یہِ ٲس فِکر کٔمِس؟ عائشہ۔ سٲری پٔرِو، رضی اللہ تعالیٰ عنہا۔ سانہِ کورِ دیٖنہٕ نِش بیزار گٔے، واے تِم اتھ مغربس پتہٕ یار گٔے۔ سانہِ کورِ دیٖنہٕ نِش بیزار گٔے، واے تِم اتھ مغربس پتہٕ یار گٔے۔ آیہِ یِم فیشن تِمن لولا بروٗک، آیہِ یِم فیشن تِمن لولا بروٗک، شرع کٮ۪ن حُکمن دِوان پوزار گٔے۔ نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لے۔ الگ حض یوٹیوبس پٮ۪ٹھ نہ، الگ آسہِ ہن تعریف کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٚرُکھ حض؟ دوٚپُن، نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لے، مگر ننگ ناچن برونٛٹھ کنہِ اظہار گٔے، ننگ ناچن برونٛٹھ کنہِ اظہار گٔے۔ عائشہ رضی اللہ عنہا فرماوان، تُہۍ چھِو بار بار سجدے مبارکس اندر دعا منگان۔ حیدر پورِ کیو غیور مسلمانو، تۄہہِ سۭتۍ چھُ محبت، تۄہہِ چھُ مےٚ سۭتۍ، مےٚ چھُ تۄہہِ سۭتۍ، یہِ پوشنٲیِن پروردگار۔ آمین۔ اسہِ تہِ پوٚر سجدس منٛز دعا 750 ؤرین اکھ، سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ۔ دوٚیِم دعا کوٚرا اسہِ یاد؟ کوٚرا؟ رکوعس منٛز پوٚر سبحان ربی العظیم، سجدس منٛز پوٚر سبحان ربی الاعلیٰ۔ یِہوٚے عائشہ فرماوان رضی اللہ تعالیٰ عنہا، گٔژھِو پٔرِو بخاری کتاب التفسیر، ییٚلہِ سورہ گوٚو نٲزِل، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ افواجا فسبح بحمد ربک واستغفر انہ کان توابا۔ ییٚلہِ یہِ سورہ شریف گوٚو نٲزِل، امہِ پتہٕ اوس نہٕ کٕہٕنۍ رکوع تہٕ سجدٕ آسان۔ کٔمۍ سُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ رکوعس منٛز تہٕ سجدس منٛز ٲسۍ نہٕ دعا منگان۔ سبحانک اللہم ربنا وبحمدک اللہم اغفر لی۔ سبحانک اللہم ربنا وبحمدک اللہم اغفر لی۔ مسجد چھِ اَمے خٲطرٕ بناونہٕ یِوان، پنٕنۍ بچہِ انہوکھ تھپھ کٔرِتھ۔ اگر أسۍ روٗدۍ ان پڑھ، اگر نہٕ مےٚ صحیح نماز تٔج پرٕنۍ، مگر بچہِ ہیٚچھناوہوکھ صحیح نماز پرٕنۍ۔ اگر مےٚ 750 ؤرین کوٚر اکوے دعا یاد، مگر بہٕ کرٕ تِم سٲری دعا پننٮ۪ن بچن یاد۔ یِم دُعا سجدے مبارکس منٛز تہٕ رکوعس منٛز اوس منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے مےٚ تکبیر تحریمہ کوٚر، گُلۍ زٕ گٔنٛڈۍ، مےٚ کوٚر 750 ؤرین اکھ دعایہِ استفتاح یاد۔ ثنا یتھ تُہۍ ونان چھِو کُس؟ یُتھُے تکبیر تحریمہ کوٚر، گُلۍ زٕ گٔنٛڈۍ۔ حنفی بایو چھُ یاد تھوٚومُت، اہل حدیثو تہِ تھوٚومُت یاد۔ حنفی بایو، سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک۔ اہل حدیث بایو تھوٚومُت یاد، اللہم باعد بینی و بین خطایای کما باعدت بین المشرق والمغرب الی الآخر۔ مگر ییٚلہِ أسۍ صفت صلاة النبی چھِ پران صلی اللہ علیہ وسلم، اتہِ چھِ قریباً ستھ دعا یِم زن تکبیر تحریمہ پتہٕ گُلۍ زٕ گنڈنہٕ پتہٕ چھِ ہیٚچھنٲومٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز چھُ پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس تام مُسلمانس اوس گوٚمُت ژیر، یہِ آو پتہٕ پہن، یہِ چھُ زورٕ زورٕ پوٚکمُت۔ یُتھُے یہِ آو تہٕ صفس منٛز گوٚو دٲخل، صحیح مسلمُک حدیث۔ اللہ اکبر، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ اللہ اکبر، گُلۍ زٕ گنڈن، أسۍ کیٛاہ پران؟ سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ۔ أمِس گوٚمُت اَمہِ دۄہ ژیرٕے پہم، تکبیر تحریمہ، اللہ اکبر، گُلۍ زٕ گنڈن، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ فلما صلی، یُتھُے نماز مۄکلٲو محمد رسول اللہ صلی اللہ علیہ وسلم، ہے کٔمۍ سا کوٚر تکبیر تحریمہ پرنہٕ پتہٕ اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ مسلمان گوٚو کھڑا، دوٚپُن، مےٚ پٔرۍ یِم کلمات۔ فرموس، مےٚ آو نماز دورانٕے ہاونہٕ، یِم کلمات پرٕنۍ گٔے تیٖتۍ پسند پروردگارس، چانہِ خٲطرٕ کھوٗلۍ پروردگارن آسمانٕکۍ دروازٕ۔ چانہِ خٲطرٕ کھُلۍ پروردگارن آسمانٕکۍ دروازٕ۔ حیدر پورِ کیو مسلمانو، وٕچھِو عمل کرٕنۍ کیٛاہ گٔے۔ دپان مجلس منٛز اوس موجود عبداللہ ابن عمر رضی اللہ عنہما۔ بس یہی موقع تھا، بس یہی وقت تھا جب میں نے ان کلمات کی اتنی بڑی فضیلت سنی۔ اس کے بعد جب بھی نماز میں پڑھتا تھا تو ان کلمات کو دہراتا رہا، دہراتا رہا، دہراتا رہا۔ یِم کلمات چھِنہٕ امہِ پتہٕ فوت کٔرمٕتۍ عبداللہ ابن عمر رضی اللہ عنہما۔ ژےٚ تہٕ مےٚ اوٚنا زانٛہہ بچہِ پنُن، اوٚنا؟ لڑایہِ بغٲر حض۔ موج ہیٚچھنٲوٕن مےٚ زانٛہہ، کوٗر ہیٚچھنٲوٕن مےٚ زانٛہہ، پنُن ہمسایہِ ہیٚچھنٲوٕن مےٚ زانٛہہ۔ نہ ہمسایہِ سٕے شوق، نہ ماجے شوق۔ ماجہِ تہِ شوق، یِمے پلوا گژھن آسٕنۍ، سۄن گژھِ آسُن، فیشن گژھِ آسُن۔ مےٚ چھُ یہِ سوٗٹ نیومُت پرُس ماستٕر بیٚنہِ ہٕنٛدِ خانٛدرٕکۍ دۄہ لٲگِتھ۔ یِہُس چھُے مےٚ بیٚیِس ماستٕر بیٚنہِ خانٛدر۔ یِہُس چھُے نہٕ ووٚتھمُتُے تَتہِ یہِ سوٗٹ نِمَے لٲگِتھ۔ نٔو سوٗٹ چھُے اَنُن۔ نوٚو؟ أمِس گژھِ سوٗٹ آسُن، بوٗٹھ آسُن۔ تعزیتس چھُ گژھُن یتھ قومس، ژورن دۄہن چھِ لاگٕنۍ کٔژ سوٗٹ؟ ژور سوٗٹ۔ ادٕ پتہٕ مت ٲسۍتن سورہ فاتحہ تگان پرنُے۔ پرواہ چھا؟ پرواہ چھا؟ مقدم ما کرِ محمد رسول اللہ؟ مقدم کمن کرِ؟ ییٚلہِ پیغمبر صلی اللہ علیہ وسلم مقدم کرِ، وکیل بنیا کانٛہہ؟ وکیل بنیا؟ مےٚ چھُنہ یہِ سفر پیومُت، ییٚلہِ مےٚ وکیلن سۭتۍ تہِ پیومُت لہذان کرُن۔ ابھی بھی جاری ہے، دعا کرتے رہنا، اللہ ان چیزوں سے آپ کو بھی محفوظ رکھے اور مجھ جیسے گناہ کار کو بھی نجات دے۔ آمین۔ ییٚلہِ مقدم کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، وکیل بنیا کانٛہہ؟ سُہ کتھ پٮ۪ٹھ کرِ مقدم؟ کتھ پٮ۪ٹھ؟ یِمو آسہٕ نہٕ ڈیجہِ گنٛڈمٕژ کینٛہہ۔ ڈیڈ چھا گنٛڈنہِ؟ یِمو اوس نہٕ چوٗنہٕ چھوٚکمُت کینٛہہ۔ چوٗنہٕ چھا چھکُن؟ یہِ چھا کرُن؟ یِمو اوس نہٕ پیٖر صٲبس سال کوٚرمُت۔ تی چھا کتھ؟ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ ییٚلہِ ونہِ رسول صلی اللہ علیہ، کٔمِس ونہِ؟ یا رب، اے میانہِ ربا، إن قومي، یہِ چھُ میون قوم، یہِ چھِ میٲنۍ اُمت، اتخذوا هذا القرآن مهجورا، یِمو اوس یہِ قرآن مجید ترٛوومُت پسہِ پُش۔ یِمو اوس نہٕ قرآن مجیدس سۭتۍ کوٚرمُت رُت ویوہار، یِمو کٔرۍ قرآن مجیدس ٹھٹھ تہٕ مکھول۔ یِمو ہیوٚچھ سورُے، معاف کٔرۍزیو مےٚ، یہِ چھُ حب۔ مےٚ گامٕکۍ مُسلمانن تہِ سوٗز پنُن نیٚچوٗ، اتہِ کوٚر مےٚ ہوٹلس اندر کمرٕ بُک، دوٚپمَس، أمِس دِزِ برٛیک فاسٹ تہِ، أمِس دِزِ لنچ تہِ تہٕ ڈِنر تہِ۔ اگر 20,000 بجاے 50,000 تہِ پٮ۪ن دِنۍ، مگر أمِس چھُ کمپِٹِٹِو ایٚگزام کالِفاے کرُن، أمِس چھُ نیٖٹ کالِفاے کرُن، أمِس چھُ ڈاکٹر تہٕ انجینئر بنُن۔ پتہٕ أمِس سورہ فاتحہ تگیٛا پرُن یا؟ تَمیُک چھُنہٕ مےٚ غما وما، تَمیُک چھُنہٕ مےٚ غما وما کینٛہہ۔ کوٗر سوٗز مےٚ، یوٗرۍ یوت نہٕ کینٛہہ، تورٕ تہِ یور نہٕ سوزٕنۍ ٲس کینٛہہ، معاف کٔرۍزیو مےٚ۔ اگر کٲنٛسہِ ہتک گژھِ تہٕ سُہ کرِ معافٕے۔ از چھِ پرٛٮ۪تھ دۄہ ویٖڈیو یِوان، تتہِ لڑکہٕ بناوان۔ کٲشریو، ہیو، خدا کٔرتو غٲرت بیدار۔ کٲشریو، تھوڑا کٔرتو حیا تہٕ شرم، تھوڑا کٔرتو حیا تہٕ شرم۔ مۄکلے ہا؟ ہو عزتا مۄکلیو، حیا مۄکلیو، شرم مۄکلے۔ یِہوٚے نیٚچوٗ ییٚمہِ سٕنٛدِ خٲطرٕ ژےٚ دۄہ راتھ یکجاہ کوٚرُتھ، یِہوٚے کوٗر ییٚمہِ سٕنٛدِ خٲطرٕ ژےٚ دۄہ راتھ یکجاہ کوٚرُتھ، ییٚلہِ پگاہ قیامت گژھِ بپا، أمِس نیٚچوِس یی پرٛژھنہٕ، ژےٚ کیٛاہ دٔلیٖل چھے؟ ژےٚ چھُتھ باٹنی، زالجی، کیمسٹری پوٚرمُت، ژےٚ نَے چھے نٮ۪مازٕے تٔجمٕژ پرٕنۍ، ژےٚ نَے چھُے دُہٕے توٚگمُت کرُن، ژےٚ نَے چھُے رکوع تہٕ سجدے توٚگمُت کرُن، کیٛاہ دٔلیٖل؟ یہِ کیٛاہ وَنہِ؟ سورہ احزاب پٔرِو۔ میٲنۍ گوٚبٕرۍ پرن یورٕ گٔژھِتھ سورہ احزاب۔ یہِ کیٛاہ وَنہِ؟ وقالوا ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل۔ پروردگارا، بہٕ پوٚکُس پننٮ۪ن زِٹھٮ۪ن پتہٕ پتہٕ، پننٮ۪ن بڑٮ۪ن پتہٕ پتہٕ، بہٕ کوٚرُس بڑوٕے گمراہ، مےٚ تھوو بڑوٕے چشمن پردٕ۔ یِمو دوٚپ، ابھی آپ کو نیٹ کوالیفائی کرنا ہے، ابھی آپ کو قرآن پڑھنا لازمی اور ضروری نہیں ہے، ابھی آپ کے لیے نماز لازمی اور ضروری نہیں ہے، ابھی مجھے دیکھنا ہے کہ آپ ڈاکٹر بنیں، آپ انجینئر بنیں، آپ IPS، IAS، KAS qualify کریں، اس سے مجھے راحت ملے گی، آرام ملے گا، سکون ملے گا۔ بہٕ پچاس زِٹھٮ۪ن پتہٕ پتہٕ، تتہِ اوس زِٹھنٕے یی شوق تہٕ زِٹھیو لوگُس بہٕ أتھۍ وتہِ۔ ییٚلہِ وۄنۍ بہٕ گُمراہ چھُس گوٚمُت، یہِ چھُنہٕ میون خطا، یہِ کٔمۍ سُنٛد خطا چھُ؟ یہِ کٔمۍ سُنٛد خطا چھُ؟ زِٹھٮ۪ن ہُنٛد خطا۔ پتہٕ اگر نوگام نیٚچوٗ مٲلِس چوب تہِ دِیہِ، أسۍ کرو واٹس ایپس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ، انسٹاگرامس پٮ۪ٹھ، سوشل میڈیاہس پٮ۪ٹھ واہ ویللہ مذمت تہِ۔ مےٚ تہِ پوٚر مذمت تہٕ خطبہٕ۔ مےٚ دوٚپ، أمِس بچس روٗد نہ یادٕے، یہِ چھُ مےٚ مول، مگر گۄڈٕ ما ٲسۍ مٲلسٕے کینٛہہ ذمہٕ دٲری آسان؟ گۄڈٕ ما ٲس مٲلِس کینٛہہ ذمہٕ دٲری؟ ییٚلہِ مول ذمہٕ دٲری نکھٕ والہِ ہے، پتہٕ اگر بچہٕ نیرِ ہے نافرمان، پتہٕ ہٮ۪کہو أسۍ گِلہٕ کٔرِتھ۔ مگر مٲلِس زن ونو، ژےٚ چھےٚ پنٕنۍ ذمہٕ دٲری نکھٕ۔ ییٚمۍ مٲلۍ تہٕ ییٚمۍ سرپرستن پنٕنۍ ذمہٕ دٲری آسہِ نہٕ نکھٕ وٲجمٕژ، تٔمِس مٲلِس تہٕ سرپرستس متعلق کرِ یِہوٚے نیٚچوٗ دُعا، ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا۔ پروردگارا، یِمو زِٹھیو بہٕ گمراہ کوٚرُس، بہٕ چھُس وۄنۍ قیامت دۄہ دُعا منگان، یِمن زِٹھٮ۪ن کٔرۍزِ دۄگنہٕ عذاب۔ یِم زِٹھۍ کٔرۍزٮ۪کھ بٔڑِس لعنتس منٛز گرفتار۔ یہِ کرِ سُہ اولاد، ییٚمۍ اولادن نہٕ مٲلِس ماجہِ نِش آسہِ اسلام ہیٚچھمُت، مٲلِس ماجہِ نِش آسہِ تعلیٖم و تربیت حٲصِل کٔرمٕژ۔ حٲدر پورکیو زِٹھیو، تُہۍ تہِ چھِو ذِمہٕ دار، بہٕ تہِ چھُس ذِمہٕ دار۔ محلس منٛز أنۍہوکھ پنٕنۍ بچہِ تھپھ کٔرِتھ، کورِ أنۍہوکھ تھپھ کٔرِتھ، مسجد تہِ بنہِ، زٔمیٖن تہِ ہٮ۪مو۔ ہٮ۪موا؟ ہٮ۪موا؟ سادوا یتھ منٛز؟ مدد کروا؟ نہ حض، تیوٗت کٔرۍزِہوس مدد، یِم گژھن تیوٗت خۄش گژھٕنۍ، یِم گژھنو تۄہہِ زندگی بھر دعا کرٕنۍ انشاءاللہ۔ یہِ یِمن ضروٗرت آسہِ، رِکوایرمنٹ آسہِ، سۄ گژھِ انشاءاللہ پوٗرٕ گژھٕنۍ۔ گژھیا؟ أزۍ کٔرۍزیو وعدٕ انشاءاللہ۔ مسجد تہِ بنہِ۔ مگر مسجد چھِ تیٚلہِ شوٗب، پانٛژھ وقت تہِ گٔے پوٚز۔ مسجد گژھِ از بنٕنۍ چانہِ تہٕ میانہِ خٲطرٕ یونیورسٹی ہُنٛد رول اختیار کرن واجِنۍ، کالجُک رول اختیار کرن واجِنۍ، ہائر سیکنڈری ہُنٛد رول اختیار کرن واجِنۍ۔ یہِ گژھِ آسٕنۍ ٹیوٗشن سینٹر تہِ، ییٚتہِ گژھِ سون بچہِ نمازِ گُزار تہٕ نماز صحیح پرن وول بنُن۔ ییٚتہِ گژھِ سٲنۍ کوٗر نماز صحیح ہیٚچھن واجِنۍ بنٕنۍ، تیٚلہِ چھِ مسجدن شوٗب۔ عائشہ رضی اللہ تعالیٰ عنہا چھِ عرض کران، بہٕ چھَس بار بار بوزان سجدے مبارکس اندر، اللہم حاسبنی حسابا۔ مےٚ تہِ حض چھُ قرآنِ مجیٖد پوٚرمُت، تَتہِ چھُ ہٲیِتھ ییٚمِس دٔچھنِس اَتھس کٮ۪تھ یی نامۂ اعمال دِنہٕ، تٔمِس ہے اللہ تعالیٰ سہل تہٕ آسان۔ ییٚلہِ نہٕ تۄہہِ تہٕ تیٚلہِ کۄمن؟ مےٚ ؤنۍتو، یہِ کیٛاہ گوٚو؟ ما الحساب الیسیر، سہل تہٕ آسان حساب کیٛاہ حض گوٚو؟ سہل تہٕ آسان حساب، یہِ کۄس چھِ پرٛژھان؟ عائشہ۔ میٲنِس دِل کِس قرارس تہٕ چشمن ہٕنٛدِ شہجار محمد رسول اللہ۔ وۄنۍ چھِ جواب دِوان، یہِ چھُ از بہٕ حٲدر پوٗرِس منٛز بوزناوان۔ جواب کیٛاہ چھِکھ دِوان؟ فرماوان چھِس، عائشہ، سہل تہٕ آسان حساب گوٚو، یہِ چھِ فایل چٲنۍ تہٕ میٲنۍ، نامۂ اعمال۔ مثال چھُ نامۂ اعمال۔ ییٚلہِ یتھ نامۂ اعمالس کُن نظر ترٛایہِ پروردگار، سُہ گژھِ ترٛاوُن سرسری نظرا۔ کیٛاہ گژھِ ترٛاوُن؟ اگر پروردگارن میٲنِس نامۂ اعمالس سنُن لوگ، تتہِ چھُ ہٲیِتھ، انہ من نوقش الحساب عذب، انہ من نوقش الحساب ہلک۔ دۄیہِ قٕسمٕکۍ الفاظ۔ ییٚمۍ سٕنٛدِس نامۂ اعمالس سنُن لاگہِ پروردگار، ییٚمۍ سٕنٛدِس نامۂ اعمالس جانچ پڑتال کرِ پروردگار، عائشہ، سُہ گوٚو ہلاک۔ عائشہ، سُہ لوٚگ خسارس تہٕ نقصانس اندر۔ عائشہ، تٔمِس میوٗل عذاب، ییٚمۍ سٕنٛدِس نامۂ اعمالس سنُن لاگہِ پروردگار۔ اوے چھِسس ون، ییٚلہِ میٲنِس نامۂ اعمالس کُن نظر ترٛایکھ، سرسری نظر ترٛٲوزِ میٲنِس نامۂ اعمالس عرشہِ والیا۔ أسۍ تہِ منٛگو سہل کٔرزٮ۪م حسابے وزن و میزان۔ سہل کٔرزٮ۪م حسابے وزن و میزان۔ صراطس تار دیٖزٮ۪م بانوٗرِ ایمان۔ صراطس تار دیٖزٮ۪م بانوٗرِ ایمان۔ مگر امہِ برونٛہہ تہِ چھِ مراحل۔ مراحل کیٛاہ چھِ؟ سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م مِنت۔ ییٚلہِ مرنٕچ گٔڑی واتہِ، ییٚلہِ ملک الموت زُو کڑنہِ یِیَم عرشہِ والیا، ییٚلہِ میانہِ جسمہٕ منٛز میون روح یی الگ، یہِ چھَنہٕ لۄکٕٹ گٔڑیا۔ امہِ خٲطرٕ چھُ دعا موٚنگمُت محمد رسول اللہ۔ یِہوٚے عائشہ ونان رضی اللہ تعالیٰ، دپان، میونُے چھُ سیٖنے مبارک، یتھ کُن ٲخری وقتن ڈوٚکھ ترٲیِتھ ٲسۍ محمد رسول اللہ۔ یتھ میٲنِس سیٖنے مبارکس کُن سرِ مبارک ترٲیِتھ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وارٕ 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 ہیٚژٕن آوازِ مبارک تہِ گژھٕنۍ کمزور۔ ییٖژ گٔے کمزور، تُہنٛزِ ماجہِ اوس پٮ۪وان پنُن گوشہٕ نیُن نزدیٖک دہانِ مقدسس محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ادٕ اوسُم فکرِ تران، کیٛاہ چھِ بیان کران محمد رسول اللہ۔ سرِ مبارک چھُ میٲنِس سیٖنَے مبارکس کُن، آوازِ مبارک گٔے کمزور۔ میون بوے ژاو خبرِ، تٔمِس اوس ناو عبدالرحمان۔ کیٛاہ اوسُس ناو؟ عبدالرحمان بن ابی بکر رضی اللہ عنہما۔ یِم چھِ حُجرس منٛز اژان، مسواک کران کران، مسواکس لٲگۍ چشمانِ مبارک مُدے گنڈٕنۍ محمد رسول اللہ۔ مےٚ کوٚر اشارٕ، مسواک کرنُک گوٚو آز شوق یا رسول اللہ صلی اللہ علیہ وسلم۔ دپان سرِ مبارکہٕ سۭتۍ کوٚرُکھ اشارٕ، آ عائشہ، مسواک کرِ ہے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نیوٗ پننِس بٲیِس مسواک، أتھۍ کٔرِم زٕ حصہٕ، ہیٚرِم حصہٕ دیُتُم بٲیِس واپس، بٔنِم حصہٕ کوٚرُم صاف، پِلنووُم پننِس دِل کِس قرار چشمن ہٕنٛدِس شہجار محمد رسول اللہ۔ یُتھُے تِمو دہانِ مقدسس کُن لوگ پنُن مسواک، ییٖتۍ ٲسۍ دندانہِ مبارک گٔمٕتۍ کمزور، ژاپھ لوگُکھ دیُن، مگر مسواکٕے چھِنہٕ ہٮ۪کان ژٲپِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ییٚلہِ باسیو، مسواکہِ مبارکس چھِنہٕ ہٮ۪کان ژاپھ دِتھ، مےٚ نیوٗ مسواکہِ مبارک، مےٚ کوٚر نرم پننیو دندانہِ مبارکو۔ اللہ اکبر۔ مےٚ کوٚر نرم پننیو دندو سۭتۍ، امہِ پتہٕ پِلنووُم یِہوٚے مسواک محمد رسول اللہ صلی اللہ علیہ۔ امہِ پتہٕ پِلنووُم یِہوٚے مسواک کٔمِس؟ محمد رسول۔ اوے ٲس عائشہ ونان، دپان ٲس، بہٕ چھسو تِمن خۄش قسمت ماجن منٛز، تِمن خۄش قسمت ماجن منٛز اکھ موج، ییٚمۍ سُنٛد لاب رلیو ٲخری وقتن لابِ مبارکس سۭتۍ محمد رسول اللہ۔ ییٚمۍ سُنٛد لال رلیو ٲخری وقتن لالہِ مبارکس سۭتۍ، لابِ مبارکس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اللہ اکبر، اللہ اکبر۔ فرماوان، آواز مبارک گٔے کمزور۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ پیغمبر صلی اللہ علیہ وسلم چھُ یِتھ پٲٹھۍ رٔٹِتھ پنٕنۍ انگُشتِ مبارک، شہادت انگُشتِ مبارک۔ اللهم أعني على غمرات الموت وسكرات الموت۔ عرش والہِ دعا چھُ منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرش والہِ دعا چھُ منگان نبی رحمت صلی اللہ علیہ۔ موت کہِ غم تہٕ موت کہِ سختی منٛز کرُم پنُن مدد عطا۔ موت کہِ غم تہٕ موت کہِ سختی وِزِ کرُم پنُن مدد عطا۔ یہِ کُس چھُ دعا منگان؟ نبی رحمت صلی اللہ علیہ۔ چٲنۍ تہٕ میٲنۍ چھَنہٕ؟ ژٕ تہٕ بہٕ چھِنہٕ کُنہِ منٛز مُجرٕ۔ ییٚلہِ بہٕ پننہِ زندگی کُن چھُس نظر تراوان، دپان چھُس، خبر کیٛاہ حال آسہِ۔ اللہ تعالیٰ چھُ بہتر۔ توے چھُس کران مبارکی سب دعا۔ سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م بشارت رحمتٕچ از باغِ جنت۔ تِمنٕے منٛز تھٲوزٮ۪م، یِمن مرنہٕ وِزِ یِن فرشتہٕ، تِم کیٛاہ وننکھ؟ تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون۔ یِمن مرن مرن بشارت یِن دِنہٕ ملائکتن، تی چھُس مبارکی سب دِوان۔ سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م مِنت۔ بشارت رحمت چی از باغِ جنت۔ کٔرتھم یہِ مرحلہٕ سہل، پتہٕ چھُم نا بیٛاکھ مرحلہٕ۔ نکیر و منکرن ہٕنٛدِس جوابس۔ قبر چھم نا، سٲری نیرن واپس۔ ییٚلہِ قبرِ منٛز دفن کرنم، سٲری نیرن واپس، چانہِ مرنہٕ وِزِ تہِ، میانہِ مرنہٕ وِزِ تہِ۔ یُتھُے یِم واپس نیرن، پروردگار بوزنایہِ ژےٚ تہٕ مےٚ، سارنٕے میتن بوزناوان یِمن نیرن والٮ۪ن ہٕنٛدٮ۪ن کھۄربانن ہٕنٛز آواز۔ أتۍ سا ہے مشتاق احمد ہے، فاروق احمد ہے، أتۍ سا ہے کلثوم کوٗرِ، درٛایہِ سٲری واپس۔ وۄنۍ چھُے کُنسٕے زٔنِس حساب قبرِ اندر۔ ییٚلہِ یہِ حساب لگٮ۪م قبرِ منٛز، تتہِ آسٮ۪م نہٕ ساتھی واتھی کٕہٕنۍ سۭتۍ۔ آسہِ ما؟ مبارکی صٲب چھُس ونان، نکیر و منکرن ہٕنٛدِس جوابس تھاوُم ثٲبت قدم قول و قرارس۔ قبرِ پٮ۪ٹھ چھُنہ بِہُن، کۭتِس کالس بیٚہمو؟ اثر چھُ اثر، یعنی صحابی سٕنٛز عمر۔ تٔمِس چھُ ناو عبداللہ بن عمرو بن العاص۔ تٔمِس ییٚلہِ ٲخری وقت ووت، سُہ تہِ گوٚو بے ہوش کینٛژس ٹایمس۔ یِم أنٛدۍ أنٛدۍ ٲسۍ نیٚچی، کورِ، رشتہٕ دار، یِمو تُل شور، ابہٕ گُزریو، ابہٕ۔ پہر کھنٛڈ گوٚو تہٕ ابس آو ہوش۔ ابہٕ چھُنہٕ مےٚ ہیوٗ کینٛہہ، ابہٕ چھُ صحابی رسول صلی اللہ علیہ، عبداللہ بن عمرو بن العاص۔ تُہۍ کیٛازِ سا شور کران؟ ییٚلہِ کانٛہہ گُزرِ، تَمہِ ساتہٕ چھا شور کرُن کِنہٕ صبر کرُن؟ تُہۍ کیٛازِ شور کران؟ بہٕ چھُسو بٔری، وۄنۍ چھُسو وصیت کران۔ ییٚلہِ بہٕ اَمہِ پتہٕ گُزرہو، شور وور لٲگۍزیو نہٕ۔ البتہٕ یِم میٲنۍ نیٚچی تہٕ رشتہٕ دار، یِم رُکزیو قبرِ بٔٹھِس پٮ۪ٹھ تیٖتِس کالس، ییٖتِس کالس اوٗنٹ یی مارنہٕ، تٔمۍ سُنٛد ماز یی کرنہٕ تقسیٖم۔ قبرِ پٮ۪ٹھ ٹھُرزیو تیٖتِس کالس۔ مٔنٛگزیو کیٛاہ؟ اللهم ثبت أقدامه۔ قرآن پٔرزیو نہٕ کینٛہہ، ثٲبت قدمی ہُنٛد دعا کٔرزیو قبرِ بٔٹھِس پٮ۪ٹھ بِہِتھ۔ دٔپزٮ۪س، وُنہِ یِن أمِس چانہِ حُکمہٕ زٕ فرشتہٕ، تِم پرٛژھن أمِس سوال، عرشہِ والہِ، سٲنِس ابس گژھِ گژھُن قبرِ ہٕنٛز منزل سہل تہٕ تھوڑا بوٗزِو وۄنۍ، خبر کر یی پتہٕ موقعہٕ، زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ۔ کینٛہہ منٹ ما گژھن، تُہۍ ما بامبرِو؟ کینٛہہ منٹ، تَمہِ پتہٕ کرو اختتام۔ یُتھُے نیکوکار چھُ قبرِ منٛز واتان، أمِس چھُ باسان آفتاب ہیوٚتُن لوسُن۔ کٔمِس؟ أمِس چھُ باسان آفتاب ہیوٚتُن لوسُن، یہِ چھُ دَپان یِمَن، مےٚ چھِ دِگر نٮ۪ماز پَرنَے، ابو داوود کہِ حوالہٕ۔ کَمَن فرشتن؟ دَپان چھُکھ، مےٚ چھو دِگر نٮ۪ماز؟ بہٕ چھُس دَپان، نہ، ییٚتہِ چھَنہٕ نٮ۪ماز وٮ۪ماز پَرٕنۍ کینٛہہ، ییٚتہِ چھُ سانٮ۪ن سوالَن دیُن، چھُ فوراً دِوان جواب۔ تُہۍ تھٲیزیو یاد، من ربك ومن نبيك وما دينك۔ تۄہہِ چھِو ترٛے سوال بوٗزمٕتۍ، مگر ژوٗرِم سوال تہِ چھِ کران یِم فرشتہٕ۔ ژوٗرِم سوال چھُ آسان، فيقولان له وما يدريك۔ اے ترٛٮ۪ن سوالن جواب دِنہٕ والہِ، ژےٚ کِتھ پٲٹھۍ پھیوٗرُے یِمن ترٛٮ۪ن سوالن جواب؟ ییٚتہِ گٔے کۄم کۄم طوطہٕ کٔلۍ، ژےٚ کِتھ پٲٹھۍ پھیوٗرُے ربي الله؟ ژےٚ کِتھ پٲٹھۍ پھیوٗرُے یِمن ترٛٮ۪ن سوالن جواب؟ یہِ کیٛاہ چھُ ونان جواب دِنہٕ وول؟ ونان چھُ، قرأت كتاب الله فآمنت به وصدقت۔ بہٕ اوسُس دُنیاہس منٛز قرآنِ مجیٖد پرن وول۔ مےٚ اوس دُنیاہس منٛز قرآنِ مجیٖد کٮ۪ن احکاماتن پٮ۪ٹھ ایمان۔ مےٚ اوس دُنیاہس اندر قرآنِ مجیٖد کٮ۪ن احکاماتن پٮ۪ٹھ تصدیٖق۔ بہٕ اوسُس قرآنِ مجیٖد ہیٚچھن وول، ایمان تھاون وول تہٕ اپناون وول۔ فرشتہٕ دپنس، اوے پھیوٗرُے ژےٚ یِمن ترٛٮ۪ن سوالن جواب۔ ژٕ اوسُکھ دراصل قرآنِ مجیٖد دُنیاہس منٛز مضبوٗط تہٕ مستحکم رٹن وول۔ ژےٚ اوسُے نہٕ قرآنِ مجیٖدس سۭتۍ بے وفٲیی ہُنٛد کردار۔ امہِ پتہٕ دپنس، شۄنٛگ، تِتھے پٲٹھۍ شۄنٛگ، یِتھ پٲٹھۍ اکھ مہرِنۍ چھِ شۄنٛگان، یکدم یی دٲر کھولنہٕ اتھ قبرِ۔ برابر یی أمِس صُبحن تہٕ شامن جنتس منٛز پنُن ٹھِکانہٕ ہاونہٕ۔ جنتس یی وننہٕ، ژٕ ان پنُن مُشُک أمِس برابر قبرِ تام۔ کوٚتامتھ؟ بیٛاکھ تہِ آسہِ، تٔمِس تہِ گژھن یِمے ترٛےٚ سوال۔ سُہ دی اکوے جواب، ہا لا ادری۔ افسوس، مےٚ چھَنہٕ پتہٕے یہِ کیٛاہ گوٚو۔ من ربک ومن نبیک وما دینک۔ أمِس تہِ پرٛژھن یِم، ہتا ژےٚ کیٛازِ نہٕ جواب پتہ؟ فرشتہٕ وننس پانے، ژےٚ چھُے نہٕ امہِ موٗجوٗب جواب پتہ، لا دریت ولا تلیت، نہ چھُتھ ژےٚ ہیٚچھمُت، نہ چھُتھ ژےٚ پوٚرمُت، نہ چھُتھ ژےٚ ہیٚچھمُت، نہ چھُتھ ژےٚ پوٚرمُت دُنیاہس منٛز۔ تِمن آسہِ ڈۄکُر اتھس کٮ۪تھ، ہتھوڑا اتھس کٮ۪تھ، تِم تراون أمۍ سٕنٛدِس کلس ٹاس، أمِس گژھِ سٲرسٕے جسمس چکنا چوٗر۔ تِم دِن ہُکُن نظر، أمِس گژھِ بیٚیہِ جسم صحیح تہٕ سٲلِم۔ تِم ترٛاون بیٛاکھ ڈۄکُر ٹاس، أمِس گژھِ بیٚیہِ جسمس چکنا چوٗر۔ یِہوٚے عذاب روزِ أمِس قیامتس تام۔ یُتُے یوت نہٕ کینٛہہ، 70 کھۄتہٕ زیادٕ سرپھ کرنس مسلط رۄب سٕنٛدِ حُکمہٕ سۭتۍ۔ اکھ اکھ سرُپھ آسہِ تیوٗتاہ خطرناک، اگر سُہ رویہِ زٔمیٖنس پٮ۪ٹھ یِیہِ، پتہٕ کُنہِ جایہِ شاہ ترٛایہِ، رویہِ زٔمیٖنس پٮ۪ٹھ پھۄلہِ نہٕ کُنے جایہِ سبزہ زار۔ تیوٗتاہ آسہِ سُہ زہریٖلا سرُپھ، سُے گژھِ أمِس قبرِ اندر مسلط۔ مبارکی صٲب چھُس دپان، مےٚ کٔرۍزِ یہِ قبر سہل تہٕ پتہٕ چھُس ونان بیٛاکھ دُعا تہٕ أتھۍ سۭتۍ کرو اختتام۔ دپان چھُس، کٔے وۄنۍ قبر تہِ سہل تہٕ آسان، مگر محشر گژھِ بپا، اکوے میٖل آسہِ آفتاب دوٗر، اکوے میٖل آسہِ آفتاب دوٗر۔ عٲرق یی واریاہ، سٲری منٛگن تریش، سٲری ژھانڈن تریش، تہٕ بہٕ چھُس کران زارٕ پار، نصیبا کوثرُک کٔرزٮ۪م موٚدُر آب، نصیبا کوثرُک کٔرزٮ۪م موٚدُر آب۔ امِچ تریش آیہِ دِنہٕ، فلم یظمأ ابدا۔ أمِس لگہِ نہٕ امہِ پتہٕ میدانِ محشرس منٛز دوبارٕ تریش۔ اکھ دِیَم تریش پروردگار، بیٚیہِ یاد تھٲیزیو، وٕچھِو نعت کتھ چھِ ونان۔ دپان چھُس، نصیبا کوثرُک کٔرزٮ۪م موٚدُر آب۔ تریش تہِ چمہٕ، بیٚیہِ گژھٮ۪م بیٛاکھ سعادت عطا۔ نصیبا کوثرُک کٔرزٮ۪م موٚدُر آب۔ وٕچھن خیر الورا با جملہ اصحاب۔ وٕچھن خیر الورا با جملہ اصحاب۔ کیازِ تریش پِلنایم پننہِ دستِ مبارکہ محمد رسول اللہ۔ یہِ چھُم بوٚڑ انعام، اگر نہٕ ییٚتہِ زیارت میٖجِم، مگر ییٚلہِ حوضِ کوثرٕچ تریش پِلنایم پننہِ دستِ مبارکہ، بہٕ روزس رویہِ مبارکس کُنُے گنڈان۔ بہٕ روزس رویہِ مبارکس وٕچھان، کیازِ مےٚ چھُ سخ طمع اوسمُت دُنیاہس منٛز، مےٚ گٔژھ زیارت مبارک گژھٕنۍ حٲصِل جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ بس یی چھُ طمع، اللہ تعالیٰ گژھِ آخرتٕکۍ یِم منازل کرُن سہل، تہٕ یی چھُ مسجد بناونُک مقصد۔ یی چھُ اجتماعُک مقصد۔ از کوٚر مےٚ اکوے مقصد اجتماعُک تۄہہِ برونٛہہ کنہِ بیان۔ أسۍ کیازِ چھِ جمعہ پتہٕ بٹوارِ دۄہ تہِ اجتماع کران؟ ٲخرتٕچ تیٲری کرٕنۍ۔ کیازِ ٹھیلہٕ چھُ ژھوٚرُے، کِہیٖنۍ چھَنہٕ پتہ کر آسہِ موتس سۭتۍ ملاقات۔ ٲخر زمانس منٛز چھِ پیشن گویی کرنہٕ آمٕتۍ، اچانک موت گژھن واقع۔ پتہ لگہِ نہٕ، ہے، وُنہِ اوس مےٚ سۭتۍ کتھ کران، ہے، وُنہِ اوس مےٚ سۭتۍ لین دین کران، ہے، وُنہِ ہا کٔرٕس مےٚ فونس پٮ۪ٹھ کتھ، مگر وُنہِ آو فون تہٕ انا للہ و انا الیہ۔ لہذا تیٲری کٔرِو، پتہ چھنہٕ کر آسہِ أمِس موتس سۭتۍ ملاقات کرُن۔ اَمے خٲطرٕ چھِ اجتماع کران أسۍ۔ یِمن چھِ واریاہ سانٮ۪ن عزیٖزن ضروٗرت۔ ییٚمِس یہِ طاقت آسہِ، از کرِ سُہ وعدٕ، کانٛہہ 10,000، کانٛہہ 50,000، کانٛہہ 20,000، کانٛہہ 5,000۔ تۄہہِ چھو پتہ کہِ یِم چھِ کٔژ تام گوٚبٕرۍ ییٚتہِ، یِمو زن ییٚمیُک یہِ اہتمام چھُ کوٚرمُت، یہِ کوٗتاہ حساس علاقہٕ چھُ تہٕ یِمن کۭژاہ ضروٗرت چھِ۔ لہذا مےٚ چھَنہٕ تۄہہِ وننٕچ ضروٗرت کینٛہہ، البتہ تھاوٕ بہٕ وۄمید، تۄہہِ چھو ہمیشہِ قدر تھٲومٕژ وننس، قدر تھٲینو ذاتِ پاکہِ حضرت اللہ، اولادن ہُنٛد ہٲینو بہار۔ بہٕ اوسُس بیمار، مگر مےٚ اوس یِمن سۭتۍ وعدٕ کوٚرمُت۔ بیمار آسنہٕ باوجوٗد آس بہٕ، مےٚ ووت ہفتہٕ کھنٛڈ تپھ تہِ، چھٲتۍ تہِ خراب۔ قریباً پٔتمہِ ہفتہٕ پٮ۪ٹھ اوسُس بہٕ بٮ۪مار، مگر مےٚ اوس یِمن سۭتۍ وعدٕ کوٚرمُت۔ مےٚ دوٚپ، پتہٕ چھِ سامعیٖن سوءِ ظنس منٛز مبتلا گژھان۔ لُکن چھِ پتہٕ کتھٕ آسان کرنہِ، یہِ مولوی چھِ کران غلط، پتہٕ کۭتیاہ دِمو جواب؟ اس لیے مےٚ دوٚپ، مےٚ کیٛاہ گُدرِ، اللہ تعالیٰ چھُ بہتر زانان، شفا کرِ اللہ تعالیٰ انشاءاللہ تۄہہِ تہِ مےٚ تہِ۔ تہٕ بہٕ آس یِہوٚے گُزٲرِش ہٮ۪تھ تۄہہِ برونٛہہ کنہِ، یِم کرہوکھ نہٕ مایوٗس کینٛہہ، کرہوکھا مدد؟ انشاءاللہ۔ یِمن کٔرۍزیو مکمل معاونت۔ اللہ کٔرنو پننِس رحم و کرمس اندر جاے۔ سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا پروردگار۔ اللہ تعالیٰ کٔرِن چانٮ۪ن تہٕ میانٮ۪ن گۄناہن مغفرت۔ أسۍ چھِ بیمار، اسہِ کٔرِن اللہ تعالیٰ روحٲنی بیمارٮ۪ن تہِ شفا، جسمٲنی بیمارٮ۪ن تہِ شفا۔ أسۍ چھِ عیال بار، أسۍ چھِ کورِ مٲلۍ چانہِ دربار۔ عرشہِ والہِ کورِ مالٮ۪ن کر پنٕنۍ دستگیری، گوٚبرٕ مالٮ۪ن کر پنٕنۍ دستگیری۔ سانٮ۪ن اولادن ہاو ایمانُک بہار، دیٖنُک بہار، دُنیاہُک بہار۔ پروردگارا، سانٮ۪ن اسلافن کر مغفرت۔ پروردگارا، یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ پروردگارا، بے اولادن کر اولاد صالح عطا، بے نکاحن کر صالح نکاح عطا۔ پروردگارا، کارٕبارٮ۪ن کر برکت، زمیٖندارن کر برکت، نانگارن کر برکت، نڑِ مزدوٗرن کر برکت، تاجر پیشن کر برکت۔ یِم پٔرِتھ لیکھِتھ میٲنۍ گوٚبرۍ بے روزگار، یِمن کر رُت روزگار عطا، یِمن کر حلال روزی عطا۔ پروردگارا، سٲنِس تمام معیشتس کر پنٕنۍ معاونت عطا۔ پروردگارا، اسہِ دِ قحط سٲلی نِش نجات، اسہِ دِ خۄشک سٲلی نِش نجات۔ پروردگارا، رحمتِ باران کر نٲزِل، رحمتِ باران کر نٲزِل۔ پروردگارا، رحمتِ باران کر نٲزِل۔ پروردگارا، بیمار ٲسِتھ کر شفایہِ کاملہ، قرض دار ٲسِتھ کر سٲنِس قرضس نکھٕ۔ پروردگارا، سانٮ۪ن اولادن ہاو دیٖنُک بہار، ایمانُک بہار، تقوہُک بہار۔